السلام علیکم ورحمۃ اللہ ایٹتھ کلاس کِس ساینسس منٛز ٲسۍ أسۍ پَران چیپٹر ریچِنگ دَ ایج آف ایڈولسنس اگر أسۍ وٕچھو یُس اَسہِ پٔتِم کلاس اوس تمہِ حوالہٕ کَرو أسۍ کَتھ اور لاسٹ لیکچر that was actually related to the nutritional needs of an adolescent and his reproductive health سُہ کِتھ کٔنۍ ہیٚکہِ پَنٕنۍ رِپروڈَکٹِو ہیٚلٕتھ مینٹین تھٲوِتھ سُہ کِتھ کٔنۍ ہیٚکہِ پَنٕنۍ یِمَن پٔرسٕنَل نیٖڈٕس چھِ یِمَن نیوٗٹرِشنَل نیٖڈٕس چھِ یِمَن سُہ کِتھ کٔنۍ ہیٚکہِ سُہ فُل فِل کٔرِتھ نیوٗٹرِشنَل نیٖڈٕس اَمہِ علاوٕ وٕچھو أسۍ أمِس بیٚیہِ پَریٛا اَسہِ پٔتمِس کلاسَس منٛز یِم أمِس منٛز کینٛہہ سایکالجِکَل چینجِز یِوان چھِ تِمَے سایکالجِکَل چینجِز چھِ پَتہٕ آسان ذِمہٕ دار أمۍ سٕنٛدۍ فیوٗچَر خٲطرٕ یا یُس أمِس منٛز بِہیویرَل چینجِز چھِ یِوان تَتھ منٛز وَنے مےٚ کہِ یہِ ہیٚکہِ تِم ہٮ۪کَن بوتھ پازِٹِو ایز ویل ایز نَگیٹِو ٲسِتھ اَمہِ علاوٕ تہِ وٕچھو أسۍ کہِ کیٛاہ چھِ آسان أمِس ایڈولِسَنٹ سٕنٛز خاص نیٖڈٕس تِمَن منٛز چھِ اَکھ نیٖڈ اگر أسۍ کَرو یِم حوالہٕ کَتھ یُس أمِس آسان چھِ پٔرسٕنَل ہایجیٖن اَمیُک معنی کیٛاہ گوٚو ہایجیٖن چھِ أسۍ وَنان صاف سُتھرٲیی یعنی بِلکُل ییٚتٮ۪تھ نہٕ کانٛہہ اِنفٮ۪کشَنٕچ گُنجٲیِش آسہِ کِہیٖنۍ بیکٹیٖریَل وایرَل کانٛہہ تہِ اِنفٮ۪کشَنٕچ گُنجٲیِش آسہِ نہٕ کِہیٖنۍ صاف سُتھرٕ ماحول آسہِ اَسہِ اَیر آسہِ صاف واٹَر آسہِ صاف سون اوٚنٛد پوٚک آسہِ صاف سٲنۍ باڈی آسہِ صاف سون کَپرٕ آسہِ صاف یَتھ سٲری تَمام ٹایپٕکۍ یِم کٕلیٖنلِنٮ۪س چھِ اَسہِ آسان تِمَن چھِ أسۍ وَنان پَتہٕ کۄلٮ۪کٹِولی یہِ ہَسا گوٚو ہایجیٖن مٮ۪نٹین کَرُن یعنی صاف سُتھرٕے مٮ۪نٹین کَرٕنۍ مگر ییٚتٮ۪تھ آو نہٕ چوٗنٛکہِ باقٕے یِم ہایجیٖنٕز چھِ اٮ۪نوارَمٮ۪نٛٹَل وغیرہ تِہُنٛد ذِکِر کِہیٖنۍ أسۍ کَرو ییٚتٮ۪تھ پٔرسٕنَل ہایجیٖنٕچ کَتھ یہِ پٔرسٕنَل ہایجیٖن کیٛاہ گوٚو اٮ۪کچُؤلی یہِ گوٚو کہِ یُس أمِس پَنٕنۍ باڈی آسان چھِ أمِس اٮ۪ڈولسٮ۪نٛٹَس پَنٕنۍ باڈی منٛز چھِ أمِس چوٗنٛکہِ تِم چینجِز یِوان یِمو سۭتۍ نہٕ أمۍ سُنٛد ہایجیٖن روزِ مٮ۪نٹین کِہیٖنۍ یِمو سۭتۍ نہٕ أمِس صاف سُتھرٕے روزِ مٮ۪نٹین کِہیٖنۍ بہٕ سَمجھاو تۄہہِ کِتھ کٔنۍ مِثال یوٚتامَتھ یہِ بَچہِ اوس چوٗنٛکہِ أمِس منٛز ٲسۍ نہٕ وٕنۍ سٕویٹ گٕلینٛڈٕس تہِ تیٖتیٛاہ ڈٮ۪ولَپ گٔمٕتۍ کِہیٖنۍ سٕبیشَس گٕلینٛڈٕس وغیرہ ییٚمہِ ساتَن یہِ اَکھ اٮ۪ڈولِسٮ۪نٛٹَس منٛز گژھان چھِ ٹرٛانَسفارم اَتھ پیٖریَڈَس دوران کیٛاہ چھِ گژھان أمِس چھِ گژھان اٮ۪کسٮ۪سِو سٕویٹِنٛگ یعنی اگر أمِس یورٕ وٕچھو أسۍ گرٛوتھ تہِ چھِ أمِس گژھان تیز أمِس منٛز چھِ یِوان باڈیلی چینجِز تہِ تیز أمِس منٛز چھِ ہارمونَل چینجِز تہِ یِوان أمِس منٛز چھِ کینٛہہ بِہیویرَل چینجِز تہِ یِوان سایکالجِکَل چینجِز تہِ یِوان تَتھ سۭتۍ سۭتۍ یُس أمِس خاص اَکھ چینج چھِ یِوان سُہ چھِ اَکھ آسان اَکھ وَنہٕ بہٕ اَمہِ منٛز سٕویٹِنٛگ دوٚیِم کَتھ یِم أمِس باڈی ہِیَر گژھان چھِ گرٛو باڈی ہِیَر تِہُنٛد تہِ چھِ اَتھ منٛز اَکھ رول اَکھ چوٗنٛکہِ اگر أسۍ وٕچھو کینٛہہ جِسمٕکۍ بال مطلب وال چھِ اَسہِ آسان تِم یِمَن أسۍ پَتہٕ اگر نہٕ کینٛژھَس ٹایمَس اگر کینٛژھَس ٹایمَس أسۍ تِم باڈی پٮ۪ٹھَے تھاوو مِثال یِم اَسہِ آم پِٹٕس آسان چھِ وغیرہ یِم اَسہِ تِمَن منٛز ہِیَر چھِ آسان کَژھَن وغیرہ منٛز اگر أسۍ تِم واریاہَس ٹایمَس تھاووکھ موٗجوٗد اَسہِ چھِ یِمَن پَتہٕ سُہ مُشُک یِوان یا اَتہِ چھِ بیکٹیٖریَل اِنفٮ۪کشَنُک آسان خطرٕ یِمَن جایَن چھِ پَتہٕ اَتھ سٕویٹَس منٛز یُس باڈی منٛز سٕویٹ آو یا پَلوَن روٗد یہِ ٲرَکھ لٲرِتھ اَتھ منٛز چھِ گژھان یِم ڈٮ۪ولَپ بیکٹیٖریا یِم چھِ کَران اَتہِ رِپرٛڈوٗس یِم چھِ پَنٕنۍ اَکھ فوج اَکھ بَناوان یِہوٚے بیکٹیٖریا اگر پَتہٕ اِنسانَس اَتھَس لاریو یا ٲسَس کُن گوٚو یہِ أمِس چھِ باڈی منٛز گژھان اِنفٮ۪کشَن یعنی باڈی گٔے أمۍ سٕنٛز اِنفٮ۪کٹِڈ گوٚو یِم اِنفٮ۪کشَن نِش بَچنہٕ خٲطرٕ یِم دادِ نِش بَچنہٕ خٲطرٕ چھِ أمِس اٮ۪ڈولسٮ۪نٛٹَس زیادٕ ضٔروٗری کہِ یہِ کَرِ پَنُن پٔرسٕنَل ہایجیٖن مٮ۪نٹین سُہ کِتھ کٔنۍ کَرِ یہِ مٮ۪نٹین تہٕ تَتھ چھِ طٔریٖقہٕ اَکھ طٔریٖقہٕ چھِ تَتھ یہِ کہِ یِم تہِ أمِس مطلب باڈی منٛز یِوان ہِیَر وغیرہ گژھن ڈٮ۪ولَپ تِم کَرِ ژےٚ ٹایملی کَرِ یہِ رِموٗ
timely money go weekly kare after 3 days, after how many days he or she feels them removing them comfortable, to so kare ah kare sa tat taman te roz remove karam. دوم کت اس مطلب بیتھنگ وغیرہ سران ات چلن ہینڈ واشنگ وغیرہ ات مز کرو ات مز کر ایڈولسنٹ پہ حالانکہ ہر کنس کرو یہ کر سوپ تہ یوز اصل سوپ بیکٹیریل اینٹی بیکٹیریل سوپ اتھے کن ساتن شمپو شمپو آس ضرورت سہ کر یوز پرسنل کلوتھس وغیرہ آن تم تہ روز لگاتار چھلنا یا چھلان پان تہ ییٚمہِ ساتَن تہِ نیٖڈ پیٚیہِ تٔمِس. یہِ چھُنہٕ کہِ دَہَن دۄہَن سوٚمراوو یِمَن مَل پَتہٕ چھَلوکھ أکِس ساتَن, تہِ چھُنہٕ کَرُن کِہیٖنۍ. اگر أسۍ وٕچھو آز کووِڈ کرٛایسِس منٛز تہِ چھِ اَسہِ پٔرسٕنَل ہایجیٖنَس پٮ۪ٹھ یِوان دِنہٕ واریاہ زیادٕ زور, مگر خاص کَر یُس یہِ پیٖرِیَڈ آسان چھِ ایڈولِسٮ۪نٕس پیٖرِیَڈ, اَتھ پیٖرِیَڈَس منٛز چھِ زیادٕ پَہنِس پٔرسٕنَل ہایجیٖنُک تھاوان مٮ۪نٹین تھاونُک پٮ۪وان خیال تھاوُن. یِتھَے کٔنۍ یِم اَسہِ مطلب یُس اَسہِ گٔرلٕز آسان چھِ یِمَن منٛز یِم مطلب مینسٹرل سایکل گژھان چھِ پیٖرِیَڈٕس وغیرہ گژھان چھِ اَتھ دوران تہِ چھِ یِمَن آسان اِنفٮ۪کشَنُک خطرٕ ویجِنایٹٕس یا ویجِنَل اِنفٮ۪کشَن وغیرہ, سُہ تہِ ہیٚکہِ یِمَن منٛز گٔژھِتھ اللہ تعالیٰ بَچٲیِن. تہٕ اَتھ دوران تہِ چھِ گژھِ اِن کاپریشَن وِتھ پیرَنٹٕس, یُس خاص کَر مَدَر یُس کورِ پَزِ تِمَن سۭتۍ مَشوَرٕ کٔرِتھ پٔرسٕنَل ہایجیٖن تہِ مٮ۪نٹین کَرُن تہٕ پَنُن پان بَچاوُن تَمام بٮ۪ماریو نِش.